سورة الجاسية مكي آتمان سے ستر آيات صور کو بسم الله الرحمن الرحيم اللہ تعالیٰ سے جناب سج یز بے انتہا مہربان ترحم کرن وول چھو آمین ہا میم تنزیل الكتاب من الله العزيز الحكيم یم کتاب ہن نزول چھو اللہ تعالیٰ سنج طرف یو زبردست حکمت وول چھو ان فی السماوات والارض لآیات للمؤمنین حقیقت چھے یہ زی آسمان انت زمین اس من چھے بے شمار نشانی ایمان انن والن خطر وفي خلقكم وما يبث من دابة آيات لقوم يوقنون تتوهزي پن پائدائش منز تتمن حيوانن منز يمن الله تعالى زمين اس منز فعلاوان شو بج نشانی چھے تمن لوکن خاطر یم پاس کرن ویل چھے واختلاف اللیل والنہار وما انزل اللہ من السماء من رزق فأحیا به الارض بعد موتها وتصریف الرياح آیات تو بے رات سندس تے دوہ کس اختلافس منز تو تات ریز کس منز یس اللہ تعالیٰ آسمان پر چھو نازل فرماوان پت چھو تیمی سیت مرد زمین زند کران تو ہواہن ہندس گردشس منز چھے واریا نشانی تمن لوکن خاطر یم عقلی چھ کام ہوان تلك آيات الله نتلوها عليك بالحق يم چه الله تعالى سنز نشانی يم اس تاہی برو کانی ٹھیک ٹھیک چه بیان کران فبأي حديث بعد الله وآياته آخر کس کتھ چھے وۄنۍ خۄدایس تہٕ تٔمۍ سٕنٛدیو آیاتو پتہٕ یتھ پٮ۪ٹھ یِم لُکھ ایمان انن ویل لکل افاک اثیم تبٲہی چھے پرٛٮ۪تھ تس ابزٲرِس بد عمال شخصس خٲطرٕ يسمع آيات الله تتلى عليه ثم يصر مستكبرا كأن لم يسمعها فبشره بعذاب أليم يس بروكاين الله تعالى سند آيات چه پرنه يوان تو سوچو تمن بوزان پات چه پورو غرور سان پنس کفرس پیٹھ تتھ پی ڈاڑ کرت روزان زن تہ تم تم بوزمتی ایس نا یت شخصس بوزنیو دگ تلون عذابچ خوش خبر وإذا علم من آياتنا شيئا اتخذها هزوا سانیو آیاتو منز یلی کانہ کتھ تس پائی چھ لگان سو چھ تمن مزاق بناوان أولئك لهم عذاب مهين يتن سارني لوكن خاطر چھو رسوا کرن وول عذاب من ورائهم جهنم تمن برو کن چھو جهنم ولا يغني عنهم
اتخذوا من دون الله أولياء. یکی ایسا تی تیمو دنیا حسمز کمو مچھو تیمی منزیر نے کہا چیز تیمن بکار نہیکن تیم تیم سر پرستے تیمن خطر کیا کرت یم تیمو خدای ترائیویت پانین ولیش بنیمی. وَلَهُمْ عَذَابٌ عَظِيمٌ تیم تی خطر چھو بوڑ عذاب. هَذَا هُدًا وَالَّذِينَ كَفَرُوا بِآيَاتِ رَبِّهِمْ لَهُمْ عَذَابٌ مِّن رِّجْزٍ أَلِيمٍ. یہ قرآن چھو سراسر ہدایت تو یمو پنس رب سنج آیات مان نش انکار کور تمن لوکن خاطر چھو سخت داغ تلمون عذاب. الله الذي سخر لكم البحر لتجري الفلك فيه بأمره ولتبتغوا من فضله ولعلكم تشكرون. سوچو الله تعالى هي يمتون دي خطر سمندر كور مسخر تاکہ تم سند حکم پکن ناو تحت مز تو تہ کرو تم سند فضل تلاش بے بنیو شکر گزار. وَسَخَّرَ لَكُم مَّا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ جَمِيعًا مِّنْهُ إن في ذلك لآيات لقوم يتفكرون. تم کر زمینک تا آسمانن ہند ساری چیز تہند خاطر مسخر سوری کیا پن طرف آج چھ ز مطلب آخ یہ زی اللہ تعالیٰ سند یہ اتی چھن دنیا کن بادشاہن ہند ہو اتی یس ریت نش حاصل کرنا آمت مال تم پت ریت مزے کیسن لکن بخشان بلکہ کائنات یم سارے نعمت اللہ تعالیٰ سن پن پید کر آمت تو تمی پن طرف انسانس عطا کرم دم یہ نہ نعمتن ہندس پید کرنس مز اللہ تعالیٰ سن کا شریک تو نہ انسانس خطر مسخر کرنس مز بیس ہستی ہند دخل تنہا اللہ تعالی یہند خالق تو تمی پن طرف انسانس عطا کرم آت من چھا بج نشانی تمن لوکن خاطر یم غور و فکر کرن ول چھ. قل للذین آمنوا یغفروا للذین لا یرجون ایام اللہ لیجزی قوما بما کانوا یکسبون. اے نبی صلی اللہ علیہ وسلم ایمان انن والن ونیو زی یمن لکن اللہ تعالیٰ سند طرف ولٹ دہ ین اندیش چھن تہذن حرکتن پہ ہین در گزرس کام تاکہ اللہ تعالیٰ دی پان اکس درس تم سنز کمائی ہند بدلہ. من عمل صالحا فلنفسه ومن أساء فعليها ثم إلى ربكم ترجعون. یس کا اکا نیک عمل کرے سو کرے پننی خاطر تو یس برائی کرے سو تلے پانی تمیو خمیاز پات چھو گژھن سارنی پنس رب سی کن. وَلَقَدْ آتَيْنَا بَنِي إِسْرَائِيلَ الْكِتَابَ وَالْحُكْمَ وَالنُّبُوَّةَ وَرَزَقْنَاهُمْ مِنَ الطَّيِّبَاتِ وَفَضَّلْنَاهُمْ عَلَى الْعَالَمِينَ. یمہ برہ اس بنی اسرائیلس کتاب تو حکم تو نبوت عطا کرم تمن کور اس زندگی ہند بہترین سامان عطا سارنی دنیا کین لکن پہ کر تمن فضیلت عطا.
وآتيناهم بينات من الأمر فما اختلفوا إلا من بعد ما جاءهم العلم بغيا بينهم تو دین کس معاملس مز دیت تمن واضح ہدایات پتہ یس اختلاف تمن درمیان رونما سپد سو سپد نا واقفیت کی وجہ کی نہ کی بلکہ علم ین پت تو سپد ات بنہس پر زی تم اس پان ون اخ اکس پر زیادتی کرن یسان ان ربك يقضي بينهم يوم القيامة فيما كانوا فيه يختلفون اللہ تعالیٰ کری قیامت کے دو تمن معاملات ان فصل یمن منستم اختلاف چی کران روید میں ثم جعلناك على شريعة من الأمر فاتبعها ولا تتبع أهواء الذين لا يعلمون أي نبي صلى الله عليه وسلم وانشو أمبات أسي توي دين كس معاملس مز اكس صاف شهراهس يعني شريعت اس پر قيم كرمي لہذا پکیو تُہۍ تٔتھۍ پٮ۪ٹھ تہٕ تِمن لُکن ہٕنٛزن خٲہِشاتن ہٕنٛز مہ کٔرِو اتباع یِمن علم چھُنہٕ إنهم لن يغنوا عنك من الله شيئا اللہ تعالیٰ سٕنٛدِس مقابلس منٛز ہیٚکنو نہٕ تِم تۄہہِ کُنہِ بکار لٔگِتھ یعنی اگر تُہۍ تِم رٲز کرنہٕ خٲطرٕ اللہ تعالیٰ سٕنٛدِس دیٖنَس منٛز کُنہِ قٕسمُک رد و بدل کٔرِو تِم ہیٚکنو نہٕ تۄہہِ اللہ تعالیٰ سٕنٛدِ مواخذٕ نِش بچٲوِتھ ظٲلِم لُکھ چھِ اکھ أکۍ سٕنٛدۍ سٲتھی تہٕ مُتقیَن ہُنٛد سٲتھی چھُ اللہ یِم چھا بصیٖرت چہِ روشنی سارنٕے لُکَن خٲطرٕ بیٚیہِ چھا ہدایت تہٕ رحمت تِمن لُکن خٲطرٕ یِم پژھ کرن أم حسب الذين اجترحوا السيئات أن نجعلهم كالذين آمنوا وعملوا الصالحات سواء محياهم ومماتهم تِمو لُکو یِمو بُرٲیَن ہُنٛد ارتِقاب چھُ کوٚرمُت چھا یہِ سَمجمُت زِ أسۍ کَرو تِمن تہٕ ایمان اَنن والٮ۪ن تہٕ نیک عمل کَرن والٮ۪ن کُنُے تاکہِ تِہُنٛد زیُن تہٕ مَرُن سَپدِ یَکسان سٮ۪ٹھاہ بُرٕ حُکُم چھِ یِم لُکھ چھِ لگاوان وَخَلَقَ اللَّهُ السَّمَاوَاتِ وَالْأَرْضَ بِالْحَقِّ وَلِتُجْزَى كُلُّ نَفْسٍ بِمَا كَسَبَتْ وَهُمْ لَا يُظْلَمُونَ خۄدایَن چھِ آسمان تہٕ زٔمیٖن برحق پٲدٕ کٔرمٕتۍ تہٕ امی خٲطرٕ چھِنہٕ کٔرمٕتۍ زِ پرٛٮ۪تھ زوٗدارَس یی تٔمۍ سٕنٛزِ کمایہِ ہُنٛد بدلہٕ دِنہٕ لُکن پٮ۪ٹھ یی نہٕ ہرگِز ظُلم كَرْنَهُ
سمعه وقلبه وجعل على بصره غشاوة. پت کیا تۄہہِ کوٚروٕ زانٛہہ تَس شخصہٕ سٕنٛدِس حالَس پٮ۪ٹھ تہِ غور ییٚمۍ پنٛنہِ نفسٕچ خٲہِش پَنُن خۄداے بنٲو؟ تہٕ خۄدایَن چھُکھ ژٕ علمہٕ باوجوٗد گُمرٲہی منٛز. اصل الفاظ چھِ اَزَلَّهُ اللّٰهُ عَلٰى عِلْم. اَتھ مطلب ہیٚکہِ یِمن لفظن ہُنٛد یہِ ٲسِتھ زِ سُہ شخص آو عٲلِم آسنہٕ باوجوٗد اللہ تعالیٰ سٕنٛدِ طرفہٕ گُمرٲہی منٛز چھکنہٕ، تِکیازِ سُہ اوس نفسٕچہِ خٲہِشہِ ہُنٛد بنٛدٕ بنیومُت. دوٚیِم مطلب ہیٚکیٚس یہِ تہِ ٲسِتھ زِ خۄدایَن چھُکھ پنٕنہِ اَتھ علمہٕ کِس بُنیادَس پٮ۪ٹھ زِ تٔمۍ چھےٚ پنٕنہِ نفسٕچ خٲہِش پَنُن خۄداے بنٲومٕژ سُہ گُمرٲہی منٛز، تہٕ تٔمۍ سٕنٛدِس دِلَس تہٕ کَنَن پٮ۪ٹھ لگٲوُن مۄہر تہٕ تٔمۍ سٕنٛزَن أچھَن پٮ۪ٹھ ترٛووُن پردٕ. خۄدایَس وَرٲے کُس چھُ سُہ یُس تَس ہِدایت دِیہِ؟ أَفَلَا تَذَكَّرُونَ. کیٛاہ تُہۍ لُکھ چھِو نہ کانٛہہ سبق رَٹان؟ وَقَالُوا مَا هِيَ إِلَّا حَيَاتُنَا الدُّنْيَا نَمُوتُ وَنَحْيَا وَمَا يُهْلِكُنَا یِم لُکھ چھِ وَنان زِ زِندگی چھےٚ بَس یِہٕے سٲنۍ دُنیِہِچ زِندگی، ییٚتی چھُ سون مَرُن تہٕ زِندٕ روزُن، تہٕ زَمان کہِ گردِش وَرٲے چھُنہٕ کانٛہہ چیٖز یُس اَسہِ ہلاک آسہِ کَران. درحقیٖقت چھُنہٕ اَتھ معاملَس منٛز یِمن نِش کانٛہہ علم، یِم چھِ محض گُمان کِس بُنیادَس پٮ۪ٹھ یِم کَتھٕ کَران. وَإِذَا تُتْلَى عَلَيْهِمْ آيَاتُنَا بَيِّنَاتٍ مَا كَانَ حُجَّتَهُمْ إِلَّا أَنْ قَالُوا ائْتُوا بِآبَائِنَا تہٕ ییٚلہِ سٲنۍ واضح آیات یِمن بوزناونہٕ چھِ یِوان، تیٚلہِ چھنہٕ یِمن نِش کانٛہہ حُجت اَمہِ وَرٲے آسان زِ أنِوُکھ تُلِتھ سٲنۍ مٲلۍ بٕڈبَب اگر تُہۍ پٔزۍ زیر چھِو. اے نبی صلی اللہ علیہ وسلم، یِمن ؤنِو اللہ تعالیٰ چھُ تۄہہِ زِندگی بخشان، پَتہٕ چھُ سُے تۄہہِ موت دِوان، پَتہٕ کَریو سُے تۄہہِ تَمہِ قیامت کہِ دۄہ جمع ییٚمہِ کِس یِنَس منٛز کانٛہہ شک چھُنہٕ، مگر اکثر لُکھ چھِنہٕ زانان. وَلِلَّهِ مُلْكُ السَّمَاوَاتِ وَالْأَرْضِ. زٔمیٖن و آسمانن ہٕنٛز بادشٲہی چھِ اللہ تعالیٰ سٕنٛدی خٲطرٕ. وَيَوْمَ تَقُومُ السَّاعَةُ يَوْمَئِذٍ يَخْسَرُ الْمُبْطِلُونَ. تہٕ ییٚمہِ دۄہ قیامتٕچ گٔر یِیہِ تَمہِ دۄہ پٮ۪ن بٲتِل پَرستہٕ خسارَس منٛز. وَتَرَى كُلَّ أُمَّةٍ جَاثِيَةً. تَمہِ وقتہٕ وٕچھوُن تُہۍ پرٛٮ۪تھ کانٛہہ دور کۄٹھٮ۪ن پٮ۪ٹھ نٔمِتھ روٗزِتھ. كُلُّ أُمَّةٍ تُدْعَى إِلَى كِتَابِهَا. پرٛٮ۪تھ دٔرِس یی آلو کرنہٕ زِ ؤلِو تہٕ وٕچھِو پَنُن اعمال نامہٕ. تِمن یی وننہٕ الْيَوْمَ تُجْزَوْنَ مَا كُنتُمْ
تعملون آز یہو تہی لوکن تمن اعمالن ہن بدلہ دین یم تہی کران اسو رود مے ھذا کتابنا ینطق علیکم بالحق یچھ سون تیار کرناون آمد اعمال نام یس تہی پہ ٹھیک ٹھیک چھ شہادت دیوان إنا كنا نستنسخ ما كنتم تعملون یہ کیا ساتھ تو ہی کران ایسیو سو ایس اس لکھنا ما روزان فأما الذين آمنوا وعملوا الصالحات فيدخلهم ربهم في رحمته بعد يمو لكو ايمان واس انمد تنيك عمل اس رويد مت كران تمن كاري تهون رب پنس رحمت اسمز دخل ذلك هو الفوز المبين تو یہ ہے ٹاکار کامیابی وَأَمَّا الَّذِينَ كَفَرُوا أَفَلَمْ تَكُنْ آيَاتِي تُتْلَى عَلَيْكُمْ فَاسْتَكْبَرْتُمْ وَكُنْتُمْ قَوْمًا مُجْرِمِينَ تو یہ لوکو کفر اس کرمت تمن یہ ون کیا میانی آیات اسیو نا تہی بوزناونے یوان مگر تہی کرو تکبر تو روجو مجرم بنیت وَإِذَا قِيلَ إِنَّ وَعْدَ اللَّهِ حَقٌّ وَالسَّاعَةُ لَا رَيْبَ فِيهَا قُلْتُمْ مَا نَدْرِي مَا السَّاعَةُ تو یہ لے وانو اس یوان زی اللہ تعالیٰ سن واد چھو برحق تو قیامت کس ینس من چھن کان شک تیلی ایسیو توی ونان زی ایسی چھن پائی زی قیامت کیا چھا آسان این ظن الا ظن وما نحن بمستیقنین ایسی چھو یوہی گمان ہیو یقین چھن ایسی کین وَبَدَا لَهُمْ سَيِّئَاتُ مَا عَمِلُوا وَحَاقَ بِهِمْ مَا كَانُوا بِهِ يَسْتَهْزِئُونَ تمہیں وقت کھلن تمن پر تینجن آمالن ہنس برئی تو تیم ین تو چیز کس پھیر اسمز یا تم ٹسن اس کران وَقِيلَ الْيَوْمَ نَنْسَاكُمْ كَمَا نَسِيتُمْ لِقَاءَ يَوْمِكُمْ هَذَا وَمَأْوَاكُمُ النَّارُ وَمَا لَكُمْ مِنْ نَاصِرِينَ تتیمن یہ ون نزی آز مشراو استے تو تیتھے پوٹ یت پٹ تہی یم دوہک ملاقات اوسو مشروم تہن ٹھکان چھ ون جہنم تہ کا چھ نو تہی مدد کرن وول کیں ذالکم انکم تخنتم آیات اللہ ہزوا وغرتکم الحیات الدنیا یہ تہن انجام چھ ام موجب سپد مت زی تہ اوسو اللہ تعالیٰ سندین آیاتن مذاق بنومت تو تہ ایس نو دنیا چی زندگی ترمت دوکھس مز فالیوم لا یخرجون منها ولا هم یستعتبون لہذا نئین آز یم لوک جہنم مز کڑن تہ نئی یمن ون زی معافی منگت کرون پنن رب رز یہ آخری فکری چھو آت اندازس میں زن تو کہاں مالک چھو پنن کینسن خادمن بیوری کرنا پتہ باقین کن ونان زی آ
وانچ يمن نالائكن يسزا فلله الحمد رب السماوات ورب الأرض رب العالمين لہذا چھ تعریف اللہ تعالیٰ سندی خاطر یو زمین و آسمانک مالک تہ تمام عالمن ہند پروردگار چھو وله الكبرياء في السماوات والأرض وهو العزيز الحكيم زمین و آسمان اندر چھو بجر تم سندی خاطر تو سوئی چھو غالب تو حکمت وول